السلام علیکم، dear students, sixth class and it is English subject from which I am going to deliver a class on the same topic which we have been reading from the last one and a half week approximately. Dear students, hope you are feeling better and may Allah protect you from all curses and same prayers to the whole humanity. Dear students, open your books, English text at page number 29. Today it is the last lesson of this topic, because today we will inshallah finish this very topic, as from the last one and a half week we have been reading this one of the beautiful topics, one of the interesting topics from all the subjects. This is, although if we broadly touch, broadly speak about this topic, it is not just the whole history of Prophet Muhammad sallallahu alaihi wasallam is not narrated in this short story, but never a person, any person in the world cannot be claimed that he can write or he can speak with full authority the praise, the outstanding features, the legitimate role of Prophet Muhammad sallallahu alaihi wasallam. It can't be completed by we people like me. It is very difficult. So I will not take your much time. Now we will move to the last stanza, and with this we will finish this topic, and inshallah tomorrow we will come to the exercise part of this lesson as well. Dear students, یہاں سے پڑھو ultimately، کیونکہ راتھ پوٚر اَسہِ کہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کٔر مایگریشن، ٹوٹھ نبی صلی اللہ علیہ وسلم گوٚو پننہِ مرضی مُطٲبِق، بلکہِ سُہ آو فورس تہِ کرنہٕ تٔمِس، اور تَمہِ پتہٕ پیوٚو تٔمِس مجبوٗر پنٕنۍ بٔرتھ پلیس ترٛاونہٕ خٲطرٕ، گوٚو سُہ، ووت سُہ مدیٖنہ پاک۔ اور باقی یُس ریسٹ آف لایف یُس تٔمِس ٲس، باقی زندگی یُس ٲس، سُہ کٔر تٔمۍ مدیٖنس منٛز گُزٲرٕن۔ تَتھ منٛز ٲسۍ مہاجر، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین تہِ ٲسۍ، انصار تہِ ٲسۍ تِمن سۭتۍ۔ مہاجر وَنہٕ یِمو ہجرت کٔرٕکھ، انصار اوس یِمو تَتہِ قربٲنی دِژٕکھ۔ Ultimately, Muhammad, peace be upon him, emerged victorious against all the odds. He established a very strong Islamic state whose headquarters were in Medina. Muhammad, peace be upon him, passed away at the age of 63 in Medina. Millions of Muslims visit his grave every year, especially during Hajj, the annual pilgrimage to Mecca. Okay, children, now go to sleep. Good night. Good night, Nani. All the children in one voice. Good night, Nani. Thank you for telling us this wonderful story. آخر کار آخر کار پرافٹ محمد صلی اللہ علیہ وسلم، آخر کار پیوٚو ٹٲٹھِس نبی صلی اللہ علیہ وسلم گوٚو، چونکہ ہجرت سختی واریاہ کٔرِن برداشت، لیکن اسلام کے خاطر، دین کے خاطر، اور ٲخٕر کار اللہ تعالیٰ ہن کوٚر یہِ کامیاب۔ کیٛاہ کوٚرُن؟ کامیاب۔ أمۍ لوٚڑ یِم تمام، یِمن سختی کٔرِن برداشت، یِم سٲری مُصیٖبت، یِم سارے چیٖز، یِم آل آڈٕس یِم تہِ ٲسۍ، یِم تہِ اَن اِوٕن اِوٮ۪نٛٹٕس گٔے، یِمن سۭتۍ لوٚڑ أمۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ اور یہِ کوٚر اللہ تعالیٰ ہن کامیاب۔ اللہ تعالیٰ ہن دِژ أمِس کامیٲبی۔ اور ٹٲٹھۍ نبی صلی اللہ علیہ وسلم بنوو اکھ مضبوٗط اسلامک سٹیٹ۔ کیٛاہ بنووُن؟ اکھ مضبوٗط اسلامک سٹیٹ، اکھ مضبوٗط اسلٲمی ریاست۔ اور امیُک ہیڈ کوارٹر روٗد کتہِ؟ مدینہس منٛز۔ اور پورے دنیا کا مدینہ پاک جو ہے، پوری دنیا کا مقدس شہر ابھی بھی مانا جاتا ہے۔ آج سے 1442 سال پہلے اس کی کیا داغ بیل پیارے نبی صلی اللہ علیہ وسلم نے ڈالی ہے، اور آج تک اور قیامت کے صبح تک مدینہ جو ہے اسلامک کیا ہیڈ کوارٹر بنتا رہے گا۔ قیامت کہِ صُبحس تام روزِ اسلامُک ہیڈ، کیازِ امِچ سنگِ بُنیاد چھِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم پننیو اتھو ترٲومٕژ۔ Muhammad, peace be upon him, passed away at the age of 63 years. ٹوٹھ نبی صلی اللہ علیہ وسلم گوٚو ییٚمہِ دُنیا رحمتِ حق، ییٚمہِ دُنیا گوٚو نقل کوٚر ٹٲٹھۍ نبی صلی اللہ علیہ وسلم at the age of 63, only 63 years was to Prophet Muhammad صلی اللہ علیہ وسلم when he left this world. اور مِلیَنٕز آف مُسلِمٕز، لَچھِ بٔدۍ مُسلمان، کَرور بٔدۍ مُسلمان چھِ گژھان، لَچھِ بٔدٮ۪ن لَچھَن منٛز چھِ گژھان مُسلمان کوٚت؟ وِزِٹٕز his گرٛیو، پرٛٮ۪تھ ؤری روضہ اقدس، ییٚتہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم مدفوٗن چھِ۔ کَتہِ چھِ مدفوٗن؟ مدینہ پاکَس منٛز، أمۍ سٕنٛز روضہ اقدس چھِ تٔتی۔ اور پرٛٮ۪تھ ؤری چھِ گژھان لَچھَن منٛز مُسلمان أمۍ سٕنٛز زیارت کرنہٕ خٲطرٕ اور مدینہ پاک، اسپیشلی خاص کر عمرہس دوران بیٚیہِ حجس دوران چھِ گژھان اور کور؟ مدینہ پاک ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کیٛاہ حٲضری دِنہٕ خٲطرٕ۔ کوٚت؟ اَتَتھ روضہ اقدس کے سامنے۔ The annual pilgrimage to Makkah, چونکہ حج چھِ فی ؤری گژھان ذی الحجس منٛز، چونکہ وۄنۍ چھِ أسۍ تُکنُے پکان، اَمہِ پتہٕ یُس بٔڑ عیٖد یُس بٕتھِ منٛز چھِ، تَتھ منٛز چھِ گژھان، مطلب خوش قسمت چھِ حٲج، تِم چھِ یہِ عیٖد تٔتی کران، قربٲنی تہِ چھِ مکہ منٛز کران۔ چونکہ پرُس ؤرِیَس گٔے واریاہ کم تعدادس منٛز، یۄس تہِ چھِ لِمِٹِڈ، چونکہ کووِڈ ریسٹرکشنٕز چھِ، چونکہ یِم خوش نصیٖب آسان تِم واتان تور۔ اللہ تعالیٰ یژھِنۍ پرٛٮ۪تھ کٲنٛسہِ واتنٲیِن خانہ کعبٕچ طواف تہٕ روضہ اقدسس پٮ۪ٹھ حٲضری دِنُک، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس دِیِن، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے نصیٖب یہِ دۄہ۔ Okay children, now go to sleep, good night. او نانی کیٛاہ چھِ وَنان یِمَن؟ چلو بچو، اوکے، that's all. تہٕ یہِ تۄہہِ مےٚ ووٚنمو، یہِ ؤنۍ مےٚ تۄہہِ لۄکٕٹ مۄکٕٹ دٔلیٖل اَکھ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ، تہٕ گٔژھِو وۄنۍ ترٛٲیِو آرام، ترٛٲیِو نیٚنٛدٕر۔ آل the children, سٲری بَچہٕ ؤتھۍ پنٛنہِ نانی یک زبان، گُڈ نایٹ، خوش آمدید، شب خیر، نانی آپ کو بھی، نانی، thank you for telling this wonderful story. نانی، آپ کا بہت بہت شکریہ، آپ نے ہمیں یہ بہت ہی عجیب، بہت ہی بہترین، بہت ہی انٹرسٹنگ کہانی سنائی۔ پیارے بچو، یہِ اوس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ یِم تہِ اَتھ منٛز چیٖز آے، مےٚ چھِ اُمید کہِ تُہۍ کٔرِو بیٚیہِ یہِ رِپیٖٹ، یِم ویٖڈیو وٕچھِو تہٕ بیٚیہِ کٔرِو اَنہٕ پٮ۪ٹھ پَنُن یاد۔ اور یِم تہِ یِم اَتھ منٛز پویِنٛٹٕس آے، واریاہ اِمپاٹنٛٹ پویِنٛٹٕس، یِم پَزَن اَسہِ ہر وقتہٕ یاد، یِم گژھن نہٕ اَسہِ زانٛہہ گژھٕنۍ مٔشِتھ کہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کِتھ کٔنۍ، کٕمَن حالاتَن منٛز کوٚر فالو تٔمۍ دیٖن، کٕمَن حالاتَن منٛز کہِ گۄڈٕنٮ۪تھ ٲسۍ مُٹھی بھر مُسلمان، پھر وٕچھو آز تو پوری دنیا میں سب سے زیادہ آبادی مسلمانوں کی ہے۔ مُسلمان یہِ کیٛاہ چھِ؟ اَمِچ بُنیاد چھِ ترٛٲومٕژ کٔمۍ؟ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم۔ تہٕ یہِ چھُنہٕ جسٹ کینٛہہ کہِ أسۍ پَرو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم سٲرٕے سیٖرت، یِم یہِ لۄکچہِ مۄکچہِ کہانی ترٛوو، بلکہ نہیں، پیارے نبی صلی اللہ علیہ وسلم مکمل سیرت، سیرت کی کتابوں سے بھری ہوئی ہے، اسلامی کتابیں بھری ہوئی ہے پیارے نبی صلی اللہ علیہ وسلم کی سیرت کی کتابوں سے۔ اور علماء کرام اگر ہمیں مزید انفارمیشن پیارے نبی صلی اللہ علیہ وسلم کے بارے میں، اس کی سیرت کے بارے میں پڑھنی ہے تو ہمیں اپنے علماء کرام سے رابطہ کرنا چاہیے اور سیرت کی کتابوں کو پڑھنا چاہیے۔ مستند جو کتابیں ہیں ان سے ہمیں پیارے نبی صلی اللہ علیہ وسلم کی زندگی کے واقعات کے بارے میں، اور ہمیں تڑپ ہونا چاہیے، کیونکہ ہم مسلمان ہیں۔ اَسہِ پَزِ، اَسہِ گژھِ آسٕنۍ تڑپ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِس کہِ زندگی ہٕنٛز بارس منٛز گوٚژھ اَسہِ ہر وقت صحابہ کبار رضوان کہِ کِتھ کٔنۍ کوٚرُکھ تِمو اسلامُک اشاعت پوٗرٕ دُنیاہَس منٛز۔ پیارے بچو، آز گوٚو یُتُے، انشاءاللہ صُبحَس کرو، پکو أسۍ ایٚگزرسایز پارٹس کُن، أسۍ کرو اَمِکۍ کوسچن، یِم چھِ اَمِکۍ، یِم تہِ کرو، تِم چھِ کوسچنن ہٕنٛدۍ جواب تہِ چھِ أتھۍ لیسنہِ منٛزٕے دِتھ، تہٕ بہٕ کرٕ تۄہہِ، وٕچھِو، بہٕ سمجھاو تۄہہِ کِتھ پٲٹھۍ چھِ لیکھٕنۍ، تہٕ تَمہِ پتہٕ کٔرِو اَڑٮ۪ن کوسچن یِم سہل چھِ تِم کٔرِو تُہۍ پانَے، یِم تھوڑا ڈِفِکَلٹ آسَن تِم ہاومو بہٕ کِتھ پٲٹھۍ چھِ کَرٕنۍ۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ Thank you very much all students. Okay, dears.